السلام علیکم، آز بناوو أسۍ کۄکر سیٖنس کُفتہٕ۔ اتھ سۭتۍ ترٛاوو أسۍ تھوڑا سا نیوٗٹری تہِ، ییٚمہِ سۭتۍ اتھ برکت تہِ گژھِ تہٕ انشاءاللہ آسہِ اتھ مزٕ تہِ۔ تہٕ وۄمید چھِ زِ تُہۍ بنٲیِو یہِ ضروٗر۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع أزِچ خاص ریسِپی کُفتہٕ۔ مےٚ چھُ یتھ بانس منٛز نیُمُت اوٚڑ کِلوٗ یہِ کۄکر سیٖنہٕ، بیٚیہِ چھِ مےٚ یتھ کاولہِ منٛز نِمٕژ 20 گرام سویابیٖن۔ تہٕ یہِ سویابیٖن یۄس زن چھِ، یہِ گرٛٮ۪کناوٕ بہٕ گۄڈٕنٮ۪تھ، تہٕ یۄس یہِ کۄکر سیٖنہٕ چھُ، یہِ دگہٕ بہٕ یتھ وۄکھلس منٛز، یہِ کرن بہٕ مِہِنہٕ، تہٕ یپٲرۍ دگن بہٕ یہِ سویابیٖن تہِ پھٕکر دِتھ۔ وٕچھ حظ، یہِ تہِ کرہون مِہِنہٕ، تہٕ دۄنوَے چیٖز تھاوو أسۍ کَولہِ منٛز تہٕ بانَس منٛز کٔڑِتھ۔ بہٕ اَنہٕ یہِ بوٚڑ بانہٕ تہٕ یہِ کۄکَر سیٖنہٕ دٔگِتھ ترٛاوٕ بہٕ أتھۍ منٛز تہٕ سویابیٖن تہِ ترٛاوٕ بہٕ أتھۍ منٛزٕے دٔگِتھ۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ 30 گرام یہِ ڈبل ژۄچہِ ہُنٛد چوٗرٕ، یَتھ زَن أسۍ برٛٮ۪ڈ کرٛمٕز چھِ وَنان۔ بیٚیہِ ترٛاوَس زٕ نیٖلۍ مرژٕوانٛگَن ژٔٹِتھ، بیٚیہِ ترٛاوَس تھوڑا سا دانہِ وَل تہِ ژٔٹِتھ، بیٚیہِ ترٛاوو أسۍ یَتھ اَکھ ٹھوٗل پھٕٹرٲوِتھ۔ بیٚیہِ ترٛاوٕ بہٕ یَتھ ییٚتٮ۪ن نُنہٕ چمچہٕ اوٚڑ تہٕ بیٚیہِ ترٛاوہوس مرژٕوانٛگن چمچہٕ اوٚڑ۔ تہٕ یہِ مانٛڈن بہٕ صحیح، یِتھ کٔنۍ أسۍ اوٹ چھِ مانٛڈان، تہٕ تِتھَے کٔنۍ مانٛڈہون ییٚتہِ یہِ، رلاوو أسۍ یہِ سورُے مسالہٕ یَتھ۔ تہٕ یہِ چھُ وۄنۍ مٲنٛڈِتھ تیار۔ وۄنۍ کیٛاہ کَرٕ بہٕ؟ اَتھٕ کَرٕ بہٕ أدٕرۍ آبہٕ سۭتۍ تہٕ یَتھ بَناوٕ بہٕ گول گول وۄنۍ کُفتہٕ۔ یِمَے رِستہٕ ہی، وٕچھِو حظ۔ تہٕ یہِ تھاوٕ بہٕ پلیٹَس منٛز الگ کُن تہٕ اَکہِ اَکہِ ترٛاوَکھ بہٕ یِم ییٚتھۍ پلیٹَس منٛز۔ وٕچھ حظ، واریاہ کُفتہٕ بَنَن اَسہِ یَتھ۔ وٕچھ حظ، پلیٹ تہِ آو بٔرِتھ، یَپٲرۍ چھُ مےٚ یہِ کرٛہُن پلیٹ، اَتھ منٛز تہِ چھِ واریاہ کُفتہٕ۔ تہٕ أڑِس کِلوَس وٕچھ کۭژاہ برکت درٛاے اَسہِ۔ یَپٲرۍ زول مےٚ گیس، گیسَس پٮ۪ٹھ تھٲو مےٚ یہِ تٲو، تایہِ منٛز ترٛاوٕ بہٕ تِلَس زٕ کرٛیٚنٛڈۍ۔ یُس بہٕ کَران ییٚتٮ۪ن پھل تیٖل استعمال، یہِ گرم گٔژھِتھ ترٛاوٕ بہٕ یِم کُفتہٕ ییٚتھۍ منٛزٕے۔ اَسہِ چھِ اَتھ تٔلِنۍ دِنۍ تہٕ پھِران پھِران دِمہوس یِتھَے کٔنۍ اَتھٕ سۭتی تہٕ گِلناوہون یِتھ کٔنۍ۔ تہٕ یِم تیار گٔژھِتھ تھاوَکھ بہٕ یِم پلیٹَس منٛز تہٕ ییٚتھۍ تِلَس منٛز ترٛاوٕ بہٕ یہِ گَنٛڈٕ زٕ نیُک نیُک کٔرِتھ۔ تہٕ یِم گَنٛڈٕ تَلہوکھ أسۍ یوٚت کال یِم وۄزٕلۍ ہی گژھن۔ گَنٛڈٕ وۄزٕلۍ گٔژھِتھ تھاوٕ بہٕ گیس بنٛد تہٕ یِم گَنٛڈٕ ترٛاوَکھ بہٕ یَتھ مِکسی جارَس منٛز۔ تہٕ أتھۍ سۭتی ترٛاوٕ بہٕ یَتھ یہِ زامہٕ دۄد کَوٕلۍ، 100 ml چھُ یہِ۔ تہٕ یَتھ بَناوٕ بہٕ وۄنۍ پیسٹ مِکسر گرٛاینڈرَس منٛز۔ وٕچھ حظ، پیسٹ چھُ وۄنۍ تیار سون۔ یَپٲرۍ ترٛوو مےٚ تایہِ منٛز بیٚیہِ تِلَس اوٚڑ کرٛوٚنٛڈ۔ اَتھ ترٛاوٕ بہٕ کینٛہہ مصالہٕ تہِ، بٕڈٕ ٲلہٕ اَکھ، یہِ دالچیٖن پیوٗنٛت اوٚڑ، زٕ رۄنٛگہٕ پھٔلۍ، زِرۍ چمچہٕ اوٚڑ، سبٕز ٲلہٕ ترٛےٚ، یِم ترٛاوٕ بہٕ اَتھ اوٗرۍ ییٚتھۍ تِلَس منٛز تہٕ ہلکہٕ کَرَکھ بہٕ فرٛاے۔ بیٚیہِ ترٛاوٕ بہٕ یہِ رۄہنہٕ پیسٹ چمچہٕ اَکھ۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚتُے تہٕ ہلکہٕ فرٛاے کٔرِتھ کیٛاہ کَرٕ بہٕ، یُس اَسہِ یہِ گَنٛڈٕ پیسٹ بَنایو، یہِ ترٛاوٕ بہٕ اَتھ اوٗرۍ۔ تہٕ یہِ کَرہون أسۍ وۄنۍ تیار لٔتھسٕے پٮ۪ٹھ۔ کَرُن أسۍ تیوٗت کال تیار، یوٗت کال نہٕ یہِ موٚٹ گژھِ۔ وٕچھ حظ، گَنٛڈٕ تیار گٔژھِتھ نی مےٚ یِم ژور ٹماٹر، یِمَن کٔرۍ مےٚ کھانٛڈ تہٕ یِم ترٛٲے مےٚ یَتھ مِکسی جارَس منٛز تہٕ اَتھ بَناوو أسۍ ٹماٹر پیوٗرے۔ ٹماٹر پیوٗرے بَنٲیِتھ ترٛاوٕ بہٕ یہِ ییٚتھۍ گَنٛڈَس سۭتۍ تہٕ یہِ کَرہون وۄنۍ أتھۍ سۭتی أسۍ تیار لٔتھسٕے پٮ۪ٹھ۔ وٕچھ حظ، یہِ کَرون أسۍ تیوٗت کال تیار، یوٗت کال نہٕ یہِ موٚٹ گژھِ۔ موٚٹ گٔژھِتھ ترٛاوو أسۍ وۄنۍ کینٛہہ مصالہٕ یَتھ۔ بہٕ ترٛاوٕ یَتھ لیٚدرِ چمچہٕ اَکھ، اوٚڑ چمچہٕ شونٛٹھ پاوڈر، اَکھ چمچہٕ دانہِ وَل پاوڈر، بیٚیہِ اَکھ چمچہٕ یہِ بٲدیان پاوڈر تہٕ اَکھ چمچہٕ مرژٕوانٛگن پاوڈر تہٕ اَکھ چمچہٕ نوٗن۔ تہٕ یہِ رلاوہون أسۍ صحیح۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ آبَس اوٚڑ لیٖٹر۔ آب ترٛٲیِتھ رلاوہون یہِ اَصٕل پٲٹھۍ تہٕ ترٛاوو أسۍ وۄنۍ یِم کُفتہٕ اَکہِ اَکہِ ییٚتھۍ سۭتۍ۔ وٕچھِو حظ، کُفتہٕ سٲری ترٛٲوِتھ رلاوہون أسۍ یہِ بیٚیہِ۔ تَلہٕ تھاوو أسۍ گیس وۄنۍ لوٚتُے تہٕ پٮ۪ٹھٕ تھاوہوس ڈَکھنہٕ تہٕ کَرہون وۄنۍ یہِ أڑِس گھنٹَس أسۍ تیار۔ اوٚڑ گھنٹہٕ گٔژھِتھ تُلو أسۍ وۄنۍ یہِ ڈَکھنہٕ یَتھ تھوٚد تہٕ سٲنۍ مَزٕدار کُفتہٕ چھِ وۄنۍ تیار۔ وٕچھِو حظ، رَس تہِ چھُ شرٛپیومُت، موٚٹ موٚٹ رَس چھُ یَتھ گوٚمُت تہٕ کُفتہٕ تہِ چھِ سیٚنیمٕتۍ۔ وۄنۍ اوٚن مےٚ یہِ بانہٕ تہٕ یَتھ بانَس منٛز پھِرہون أسۍ یہِ۔ وٕچھ حظ، اوہو ہو، ماشاء اللہ، وٕچھ حظ، کٕمہٕ نعمتہٕ چھِ اَسہِ اللہ تعالیٰ کھیٛاناوان۔ شُکُر رۄبَس کُن۔ أسۍ ترٛاوو یَتھ رَس قطرٕ تہِ تہٕ پٮ۪ٹھٕ ترٛاوہوس یہِ دانہِ وَل پٔترِ، اَمے سۭتۍ سجاوہون۔ تہٕ تیار چھِ سٲنۍ أزِکۍ کۄکَر کُفتہٕ۔ تہٕ وۄمید چھِ زِ تۄہہِ یِنو یِم کُفتہٕ أزِکۍ پسنٛد، تُہۍ بنٲیِو تہِ یہِ۔ انشاءاللہ سمکھو بیٚیہِ کینٛژھن مزٕدار ریسِپیَن سۭتۍ۔ تیوٗت کال تھٲیزیو پنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔